ژٕ وَن تہٕ مےٚ، ٹوٹھ ما آیاو تور؟ اہن عرفان، آمُت ہا اوس ٹوٹھ سون، مگر سُہ ہا اوس واریاہ زیادٕ شوریومُت۔ تَمی ٹٲٹھۍ چھُس بہٕ یوٗت انڈر پریشر آمُت، ییٚمہِ کِنۍ کہِ مےٚ وٕنکٮ۪س ژٕ پیٚیَکھ بُلاوٕنۍ۔ وٕچھ صوبیا، ژےٚ چھی اللہ تعالیٰ ہن علم تہِ تہٕ ادب تہِ دیُتمُت۔ ژٕ ہے بوزکھ میٲنۍ کتھ، ییٚمہِ کِنۍ بہٕ واریاہ مجبوٗر گوس ژےٚ نِش یِنہٕ خٲطرٕ۔ آز برونٛہہ کینٛہہ ؤری چھُم أکِس لڑکی سۭتۍ دِل گوٚمُت۔ کیٛاہ؟ کیٛاہ؟ ژےٚ ما چھُے دٮ۪ماغ خراب گوٚمُت؟ ادٕ شورِ نہٕ ٹوٹھ، ادٕ کیٛاہ کری؟ مجھے تو پہلے یہ سمجھ میں نہیں آ رہا ہے، تم نے میری زندگی خراب کی تو کی کیوں؟ پہلے کیوں نہیں بتا دیا یہ سب؟ مجھے پہلے سمجھ میں نہیں آ رہا، تم نے یہ سب کیا تو کیا کیوں؟ تمہاری ہمت کیسی ہوئی یہ سب کرنے کی؟ کچھ ہی نہیں سننا ہے مجھے تمہارا بالکل بھی۔ Just keep silence. Sobia, ژٕ ما گژھ مےٚ ناراض۔ مےٚ نہ چھَنہٕ اَتھ منٛز کٕہٕنۍ غلطی۔ What? I can't do this seriously. مجھے بلیو نہیں ہو رہا ہے کہ تم اتنے بیڈ پرسن ہو سکتے ہو۔ صوبیا، ژٕ چھکھ 100% صحیح، مگر بہٕ تہِ نَے چھُس نہٕ غلط۔ مگر امہِ کتھِ ہٕنٛز پتہ ہے لٔج مےٚ کٔژ تام رٮ۪تھٕے گٔے۔ مگر صوبیا، میٲنِس محبتس ہے گوٚو واریاہ ٹایم۔ یہِ چھے سچٲیی۔ مےٚ دوٚپ، بہٕ چھُپاو نہٕ یہِ کتھ ژےٚ نِش کینٛہہ، تِکیازِ ژٕ چھکھ خۄدایَن رٕژ کٔرمٕژ۔ کیا؟ تم نے اسی لیے مجھے یہاں پہ لایا؟ ادھر دیکھ ادھر، اسی لیے تم نے مجھے یہاں پہ لایا؟ تم بھی نا میری ایک بات کان کھول کر سن لو، اگر تمہیں لالا نے تھوڑا سا بھی کچھ بچا کے رکھا ہے نا، میں تمہیں ویسی ذلت کر کے چھوڑوں گی۔ تو بس دماغ پہ بٹھا کے رکھ، کیونکہ تم نے انتظار کروایا مجھے۔ وہ 10 دن نہیں، 10-20 نہیں، کئی دنوں سے تم نے انتظار کروایا، کئی سالوں سے۔ اور تمہیں کیا لگتا ہے اس قدر تم مجھے یہ سب باتیں بول کے چلے جاؤ گے؟ صوبیا، ژٕ چھکھ حقیقت ونان، مگر کیٛاہ کرٕ؟ مےٚ نے ٲس نہٕ امہِ دٔلیٖل ہٕنٛز پتہ، یۄس دٔلیٖل ژٕ مےٚ وٕنکیٚس ونان چھکھ۔ ہتے صوبیا، بہٕ ہسا ژےٚ معٲفی منٛگان۔ صوبیا، ژٕ چھکھ سمجھدار، تھوڑا کینٛہہ سمجھ وۄنۍ۔ بہٕ نے ہٮ۪کہٕ نہٕ فلکس ورٲے زِندٕ روٗزِتھ۔ بس کر عرفان، بس۔ ژٕ ما منٛگ مےٚ معٲفی ٹوٹل تہِ نہٕ کِہیٖنۍ نہٕ۔ مےٚ چھُنہٕ یہِ گۄڈٕ کانسیپٹس منٛز یِوان، ژٕ مےٚ معٲفی منٛگان چھُکھ تہٕ منٛگان کیٛاہ چھُکھ؟ ژٕ چھُکھ نہٕ گۄڈٕ معٲفی لایق تہِ کِہیٖنۍ نہٕ۔ بس کر وۄنۍ اَتہِ پوٚر، ٹوٹل تہِ چھِنہٕ مےٚ چٲنۍ کانٛہہ کَتھ بوزٕنۍ۔ اور ہاں، تم ویسے بیٹھے بیٹھے میرا منہ کیا دیکھ رہے ہو یہاں پہ؟ تمہیں شرم بھی نہیں آتی ہے؟ ویسے میں کیا سوچ رہی تھی نا تمہارے بارے میں، تم تو ایک دم ان پڑھ، گنوار اور جاہل لگ رہے ہو عرفان، اور کچھ نہیں۔ جا رہی ہوں میں یہاں پہ، بیٹھے رہو یہ گندی شکل لے کے۔ صوبیا، گۄڈٕ بوز کتھ۔ مجھے کچھ نہیں سننا ہے تمہارا۔ صوبیا، گۄڈٕ بوز کتھ۔ مجھے نہیں سننا ہے۔ صوبیا، گۄڈٕ بوز کتھ۔ بس۔ گۄڈٕ بوز کتھ۔ مجھے نہیں سننا ہے۔ صوبیا، گۄڈٕ بوز کتھ۔ نہیں سننا ہے مجھے۔ Don't touch my hand. اب تم کیا دیکھ رہے ہو یہاں پہ؟ بولا نا تمہیں جانے کے لیے، بس تم چلے جاؤ یہاں سے۔ I request for you, you can go. I don't like your behavior self. Sobia, مےٚ چھُ پتہ ژٕ چھکھ پنٕنۍ کِنۍ صحیح ونان، مگر یہِ دِل چھُ سُہ اکھ چیٖز، یہِ نہ چھُنہٕ سودا کرُن کانٛہہ چیٖز۔ صوبیا، بہٕ نہ ہٮ۪کہٕ نہٕ فلکس ورٲے زِندٕ روٗزِتھ۔ صوبیا، مےٚ چھا پتہ ژٕ تہِ شورکھ ٹاٹھِنۍ پٲٹھۍ۔ صوبیا، پلیز، کچھ سمجھا کرو یار۔ اگر مےٚ برونٛہہ پتہ آسہِ ہے صوبیا، بہٕ نہ وسہٕ ہا نہٕ اتھ بازرس منٛز۔ مگر صوبیا، پلیز، بہٕ ہسا ژےٚ معٲفی منٛگان صوبیا۔ ایک بات نا تم دماغ میں بٹھا کر ہی رکھو، میں تمہیں ویٹ کرتی تھی اور کرتی ہوں اور ہمیشہ ہی کرتی رہوں گی۔ اور بھاڑ میں گیا تمہارا پیار۔ اب رہی بات اس لڑکی کی، وہ تو میں دماغ سے نکال ہی لوں گی، چاہے مجھے کچھ بھی کرنا پڑے۔ صوبیا، آپ کیوں نہیں سمجھتی؟ Forget all, I don't care. What? جا رہی ہوں میں۔ صوبیا، ٹھہرو۔ نہیں سننا ہے مجھے۔ صوبیا، گۄڈٕ بوز کتھ۔ نہیں سننا ہے مجھے۔ صوبیا، گۄڈٕ بوز کتھ۔ I don't care, you can go. Leave, don't touch my bag. Sobia, گۄڈٕ بوز کتھ۔ Listen, Irfan, don't touch my bag, please. Sobia, گۄڈٕ بوز کتھ۔ Don't touch my bag, Irfan. Just leave alone. Leave me, جانے دو مجھے۔ صوبیا، گۄڈٕ بوز۔ Forget all. Cigarette. What? مجھے نہیں سننا ہے، چھوڑو۔ چھوڑو عرفان یہ بیگ۔ اچھا، ٹھیٖک چھُ، صوبیا۔ تم ہی رکھ لو بیگ، مجھے نہیں چاہیے۔ صوبیا، گۄڈٕ بوز۔ چھوڑو، مجھے جانا ہے۔ چھوڑو، مجھے جانا ہے، I don't know. چھوڑو۔ صوبیا۔ لیو عرفان، مجھے کچھ صوبیا، گۄڈٕ بوز کتھ۔ صوبیا، صوبیا۔ لالہٕ کوٚت گوٚو؟ لالا، ہتا لالا۔ کوٗری، کیٛاہ چھکھ ونان؟ تہٕ یُکُن یہِ ژٕ، تَلہ ژٕ یہِ یُکُن۔ ہاے، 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 ہاے۔ کیٛاہ کوٗری؟ وٕچھ، یِم نٔے پَلو چھِ ژےٚ لٲگمٕتۍ آب دِنَس۔ کم سے کم کٔرۍ زِ مےٚ آلو تَلَے فَلکَے مےٚ تہِ پَلو زٕ بدل۔ ہتے کوٗرۍ، ژٕ کیٛازِ چھکھ مےٚ ناراض گژھان؟ اہنہِ کوٗرۍ، ژےٚ چھے نا پَے عرفان صٲبن کیٛاہ کوٚر راتھ؟ اہنہِ کوٗرۍ، اگر نہٕ طاقت آسہِ انسانس، تمہِ پتہٕ چھُ پٮ۪وان وۄنۍ صاف پٲٹھۍ پکُن۔ کیٛازِ رشتہٕ کوٚر؟ پنُن عزت ما دی کانٛہہ پتھ؟ اہن لالا، چٲنۍ کتھ ہا چھِ پوٚز، مگر توتہِ اوسُے مےٚ آلو کرُن۔ اے کوٗرِ، ہتے، بہٕ ہاے کرٕ ہا ژےٚ آلو، مےٚ دوٚپ ژٕ چھکھ بٮ۪مار، توے ہیوٚک مےٚ نہٕ ژےٚ آلو کٔرِتھ تہٕ ژےٚ گٔیی وۄنۍ فرق۔ اہن لالا، مےٚ چھِ فرقٕے۔ تہٕ نیر اژ اندر، کینٛہہ چھُنہٕ پرواے۔ وَلہ، وَلہ، اژ ژٕ تہِ اندر۔ ییٚکیٛاہ بہٕ تہِ اژے اندر۔ نیر سا کوٗر، نیر سا کوٗر ووٚنمَس زُو۔ پَکھ سا کوٗر۔ اہنہِ کوٗرۍ۔ ووٚنمَے زُو، ییٚلہِ ژٕ مےٚ ٹھیٖک آسَکھ، تیٚلہِ ہا چھُ سورُے ٹھیٖکھٕے۔ تہٕ اہن لالا، بہٕ ہا چھَس ٹھیٖک۔ نیر ژٕ، ژٕ دِ مےٚ گۄڈٕ ترٛیش دام اکھ۔ اَدٕ کیٛاہ۔ پتہٕ کرو أسۍ مٲلۍ پوٚتُر ییٚتٮ۪تھ مشورٕ۔ ٹھٔہر، بہٕ تھاوے تٔکی۔ آیے۔ رَٹ تٔکی۔ تَلہ لالہ برونٛٹھ پَکھ۔ تُلہ۔ اَن ژٕ ترٛیش دام مےٚ۔ اَن ژٕ کوٗری ترٛیش دام۔ وَلہ وَلہ۔ بیٚیہِ پَتھر۔ اے میٛانہِ خۄدایا۔ تَلے کوٗر، ژٕ کر تیٚلہِ کٲم۔ مِٹھایہِ وول تہِ گوٚو صحیح، تَتہِ تہِ چھُنہٕ پرابلم اَسہِ کٕہٕنۍ۔ ژٕ کر تہٕ اکھ چیٖز کٲم، ژےٚ چھُے نا فون نمبر أمِس مٔنٛزِم یٲرۍ سُنٛد؟ اہن لالا، مےٚ چھُ تٔمۍ سُنٛد نمبر، اوترَے ژےٚ اوٚنُتھ۔ أمِس کر تہٕ فون، أمِس سۭتۍ تھاوو مشورٕ کٔرِتھ، کیٛازِ تٔمِس تہِ ما آسہِ أمِس لٔڑکس بِچارس، اہن تٔمِس تہِ کُس چھُ وۄنۍ پٔتۍ کِنۍ، سُہ تہِ کرِ تٔمِس سۭتۍ مشورٕ پشورٕ، تہٕ پتہٕ یی کٲلۍ کٮ۪تھ یوٚتَتھ تہٕ وارٕ کارٕ وۄتھو تہٕ گژھو۔ اَدٕ لالا، ٹھٔہر، بہٕ کَرَس فون۔ تہٕ کَرُس فون۔ رَٹو لالا، یہِ کیٛاہ چھُ أمِس مٔنٛجوٗر صٲبُن نمبر؟ ٹھٔہر۔ یا اللہ، یا رحمان، یا اللہ، یا رحمان، یا اللہ، اللہ، اللہ۔ ہیلو، السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ کتہِ حظ چھُو مجید صٲب؟ گنگا، ژٕ چھُکھا ٹھیٖک پٲٹھۍ؟ اہن حظ، اصل پٲٹھۍ۔ کتہِ چھُو مجید صٲب؟ ہے گنگا۔ اہن حظ، وَن حظ۔ ہے، میانہِ طرفہٕ چھِ مُبارک، ست ست مُبارک۔ ہے، سلامت حظ۔ وۄنۍ حظ ٲس ژےٚ مےٚ مشورٕ رژھا کرٕنۍ حظ۔ ہے، حُکُم کر۔ تُہۍ اگر تکلیٖف دِیِو تہٕ یوٗرۍ یِیِو تہٕ وۄنۍ آسکھ ژٕ آورُے تہٕ تَمیُک چھُ سہل وۄنۍ۔ تہٕ ہے، وٕچھ کیٛاہ وَنان گنہٕ کاک، تکلیٖف، ژٕ وَن حظ مےٚ کیٛاہ چھُ کَرُن؟ یہِ مِٹھٲے چھَنہٕ حظ نِنۍ، یَتھ ووت نا ٹایم۔ اچھا۔ تہٕ تَوَے اوسُم أتھۍ بارَس منٛز ژےٚ سۭتۍ مشورٕ رژھا کَرُن، ژےٚ ما ٲسی أمِس عرفان صٲبَس سۭتۍ تہِ کَرٕنۍ۔ صحیح، صحیح۔ کِہیٖنۍ چھُنہٕ پَرواے، کِہیٖنۍ چھُنہٕ پَرواے۔ وعلیکُم السلام۔ اَدٕ سا بیٚہہ خۄدایَس حوالہٕ۔ ہتے کوٗری، یہِ ہا چھِ اَصٕل نفر، یہِ ہا واتہِ پانَے۔ تہٕ وۄتھ کر ژٕ پَنٕنۍ کٲم۔ تہٕ مےٚ تھایے اَکھتُے ہُہ پایِپ روزان یَلَے۔ بہٕ تھاوَے نَلکہٕ وَلکہٕ تہِ بنٛد، کیٛازِ تہٕ مےٚ دوٚپ گۄڈٕ لاگَکھ پَلو۔ وَلہٕ کینٛہہ نَے چھُنہٕ، بہٕ حظ اورٕ، پَتہٕ چھُ سہل۔ پَتہٕ نَے چھُنہٕ ٹٮ۪نشَن۔ وۄتھ کَتہِ ژٕ پَنٕنۍ کٲم میٖز، وۄتھ۔ میٛانہِ خۄدایا۔ نیر تیٚلہِ، بہٕ ژھٕن تیٚلہِ یَتھ کاوُنٹرَس تہٕ پھَش کٔڑِتھ ییٖتِس کالَس۔ یَتھ تہِ چھِ گانٛد یِوان، میٚد ؤژھمٕژ۔ ژٕ ہا چھَکھ سمجھدار۔ تَلہ کینٛہہ سمجھ وۄنۍ۔ بہٕ نَے ہٮ۪کہٕ نہٕ فلکَس ورٲے زِندٕ روٗزِتھ۔ لیکن عرفان، میں نے کبھی نہیں سوچا تھا تم ایسے نکلو گے۔ میں نے تمہارے بارے میں بہت کچھ اچھا اچھا سوچا تھا، آخر میں تم نے اپنی خستہ دکھا ہی دی۔ کوئی بات نہیں عرفان، پھر بھی میں تمہارا انتظار ہی کرتی رہوں گی۔ لیکن عرفان، میں جب تک تمہیں اس لڑکی کا نام و نشان دماغ سے نہیں مٹاؤں گی نا، تب تک میں دم بھی نہیں لوں گی۔ بس تم بھی یاد رکھو اس بات کو۔ عرفان، یہ تم نے بالکل بھی اچھا نہیں کیا۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ وعلیکم السلام، تُہۍ کم حظ چھِو؟ فلک چھَس۔ فلک چھَکھٕ؟ آ۔ اچھا، یہِ کَتہِ چھِ عبدالغنی؟ عبدالغنی حظ، سُہ حظ چھُ ییٚتی گری۔ خٲرٕے چھِ حظ؟ ہے، اہن حظ، خٲرٕے چھُ۔ تُہۍ کٔرِو تَتہِ فون۔ ٹھیٖک حظ چھُ۔ لالا، تہ لالا، کُس تامَتھ چھُے فون کران۔ تَلہ، کُس چھُ کوٗر یوٗرۍ؟ ہیلو، السلام علیکم۔ وارٕ پٲٹھۍ چھِو حظ؟ ہے، غنی چھُوا؟ اہن حظ، غنی چھُس۔ یہِ چھُوا فلکُن مول؟ اہن حظ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ اہن حظ، وَن حظ۔ مےٚ چھُ زانان؟ نہ حظ، بہٕ نہ حظ زانَتھ نہٕ۔ تُہۍ کَم چھِو؟ بہٕ چھُس غلام حسن۔ کُس حظ غلام حسن؟ ہے، ژٕ کیٛاہ وَنان کُس غلام حسن؟ ہے، بہٕ نہ حظ زانَتھ نہٕ، تَوَے چھُسَے وَنان۔ چٲنۍ پِش پِترِ نہٕ زانان؟ اہن حظ، زانان آسنَے، بہٕ نہ حظ زانَتھ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، پَتہٕ زانَکھ ژٕ مےٚ پانَے۔ اہن حظ، وَن حظ۔ مےٚ وَن ژٕ، یہِ چھا فلک چٲنی کوٗر؟ اہن حظ، فلک حظ چھِ میٛٲنی کوٗر۔ ژےٚ کِتھ کٔنۍ کوٚرُتھ طاقت، ژےٚ کوٚرُتھ أمِس عرفانَس سۭتۍ أمِس رِشتہٕ؟ ہاں؟ ژےٚ کِتھ کٔنۍ کوٚرُتھ أمِس عرفانَس سۭتۍ؟ کیٛازِ حظ، خٲرٕے چھِ حظ؟ ہے، مےٚ ووٚن، ژٕ کیٛاہ وَنان خٲرٕے چھا؟ اہن حظ، مےٚ نہ حظ چھُنہٕ فِکرے تَران چون، ژٕ کیٛاہ چھُکھ وَنان تَوَے حظ۔ ژٕ وَن سۄے کَتھ، یہِ کوٗتاہ ژےٚ وٕنکیٚس یہِ عرفان کوٚرُتھ؟ نہ حظ، مےٚ نہ حظ چھَنہٕ تہِ پَے۔ وۄنۍ چھِ حظ خٲرٕے؟ اہن حظ، خٲرٕے چھِ۔ ہے، سُہ ہُہ کٔرِتھ یہِ چھُ گژھان۔ ہاں؟ یہِ کِتھ کٔنۍ تھاوان یہِ؟ یہِ کِتھ کٔنۍ؟ ژےٚ چھا پَیی بہٕ ہسا کَتھ چھُ وَنان؟ ہے۔ لالا! لالا، لالا! لالا، تھوٚد وۄتھ۔ لالَس کیٛاہ گوٚو؟ لالا! لالا! لالا، تھوٚد وۄتھ، ترٛیش چےٚ، لالا، ترٛیش چےٚ، لالا۔ مےٚ کیٛاہ وُچھ؟ مانا، مےٚ کیٛاہ وُچھ؟ خدایا، رحم کٔرۍزِ۔ مےٚ کیٛاہ وُچھ؟ فلک، بہٕ نَے وٮ۪ژھٕ نہٕ ژےٚ سۭتۍ گژھِ یہِ حربہٕ گژھُن۔ فلک، مےٚ چھُ باسان، چٲنِس تہٕ میٲنِس رِشتَس نَے دِنہٕ گژھنہٕ۔ بہٕ چھُس وَنان، أسۍ کیٛازِ چھِ یوٗت کھُرمُت؟ اَسہِ لٔگۍ سٲری پَتہٕ۔ بہٕ نَے چھُس نہٕ یَژھان لالَس تہٕ ژےٚ سۭتۍ گژھِ یہِ گژھُن۔ خۄدایا، لالَس سۭتۍ نہ گژھِ نہٕ یہِ گژھُن پٔزۍ پٲٹھۍ۔ مےٚ نہ چھُنہٕ تران فِکرِ، فلکت، مےٚ کیٛاہ کوٚر یوٗت؟ سونٛچان چھُس، اگر برٛونٛہہ پَہَم آسہِ ہا پَے، بہٕ نہ وَسہٕ ہا وۄنۍ اَتھ محبتَس منٛز۔ کوتاہ سِتَم تُلہوس بہٕ یِمو پنٛنہِ اَتھِ۔ فلک۔ مےٚ چھُ باسان، چون تہٕ میون یہِ دِلُک ہارِ زوٚنُے گژھِ نہٕ پوٗرٕ، فلک۔ سون نَے آو نہٕ کٲنٛسے خۄش۔ بہٕ نہ چھُس نہٕ یَژھان ژٕ گژھکھ میانہِ سۭتۍ پریشان روزٕنۍ۔ پانہ 4 تہِ بجے، چھُنہ صلاح۔ بہٕ چھلے بُتھ، بہٕ پرے نٮ۪ماز۔ بہٕ منٛگے خۄدایَس تہِ، خۄدایا، اَسہِ کیٛاہ چھُ یوٗت کوٚرمُت؟ وَتھ سا۔ کورِ۔ وَن لالا۔ کٔرتھا ژےٚ کٲم، مۄکلٲوتھا؟ تہٕ اہن لالا، مۄکلٲوٕم کٲم۔ وَلہٕ اَن چایہِ دامہ۔ یہِ کیٛاہ، اَکھ سیکنڈ، ژےٚ چاے۔ اَن تیٚلہِ چایہِ کَپ پَتہٕ۔ یہِ اوس چاے اوٚتَن تام گرٛٮ۪کٲنی۔ اَتہِ ییٚلہِ ژےٚ ٹایم لوٚگُے، مےٚ کوٚر وۄنۍ بنٛدٕے۔ ہتے کوٗرِ، ووٚن بہٕ ہے زُو۔ آز راتَس اوسُس بہٕ صرف خواب وٕچھان، زَن تہِ ژےٚ خانٛدر۔ بس بہٕ ہاے لوٚگُس گٮ۪وُن، نَژنہِ۔ بہٕ ہاے اوسُس تمام۔ ہے، زَن ہا اوسُس بہٕ تٔمِس لۄکٹِس بچہٕ سٕنٛدۍ پٲٹھۍ۔ اَکھتُے ہیوٚچھُم سُہ بٲتھ تہِ یاد۔ بٲتھ چھُنَے سُہ اَکھ۔